یُس یہِ زوٗنہِ پٔتۍ کِنۍ ڈول اوس، یہِ ووے أمۍ لورِ تِتھ کٲٹھۍ، یہِ بوٗز نہٕ بادشاہنٕے یوت کینٛہہ تہِ، یہِ بوٗز لُکو تہِ، یِم اَتھ شہرَس منٛز روزَن وٲلۍ ٲسۍ۔ السلام علیکم دوستو، اُمید چھم زِ تُہۍ چھِو ٹھیٖک۔ تُہُنٛد یار حفیظ اللہ۔ اکھ فاینل قصہٕ، اکھ فاینل چیپٹر تۄہہِ برونٛٹھ کنہِ شٲمِل کران تمہِ گۄپھِ ہُنٛد، یتھ منٛز یہِ ہارُن گٔیے۔ اتھ ؤنۍ مےٚ وُنِس تام ٲٹھ قصہٕ۔ اتھ چھُ نٔیِم قصہٕ، یعنی کہِ لاسٹُک قصہٕ چھُ اتھ آز۔ تہٕ کٲمہ سپدے، ییٚلہِ یہِ ہارُن سمکھیو وۄنۍ مٲلِس، اَسہِ ییٚمہِ خٲطرٕ یہِ جادوٗ کمایے مےٚ گۄپھِ منٛز، مےٚ وَنے ژےٚ، اَسہِ گژھِ بادشاہ سٕنٛز عزت روزُن، بیٚیہِ کَرٕ بہٕ تٔمۍ سٕنٛدِ کورِ سۭتۍ نِکاح۔ تہٕ یِم ؤتھۍ تہٕ درٛاے وۄنۍ بادشاہ محلَس کُن۔ أمِس سمکھے سِپاہ نٮ۪برٕ کنہِ تہٕ أمۍ ووٚن سِپاہَس، دوٚپنَس، ہے، اَسہِ ہسا چھُ بادشاہ سمکھُن، بہٕ ہسا چھُس ساروی کھۄتہٕ بوٚڑ جادوٗگر۔ تہٕ یہِ سِپاہ سیٚدیو اَندَر، أمۍ ووٚن بادشاہَس، دوٚپنَس، کُس تام چھُ نٮ۪برٕ کنہِ وَنان، مےٚ چھُ بادشاہ سمکھُن۔ تہٕ بہٕ ہسا چھُس ساروی کھۄتہٕ بوٚڑ دُنیاہَس منٛز جادوٗگر، مےٚ ہیوٗ جادوٗگرا چھُنہٕ کٕہٕنۍ تہِ۔ نہ سا یہِ بادشاہ وَنہِ، بہٕ کَرٕ۔ تہٕ بادشاہَن بُلٲے یِم اَندَر۔ تہٕ أمۍ سٕنٛدِس مٲلِس زانہِ ہا یہِ، تہٕ نیٚچوٗ اوسُن نہٕ وُچھمُت کینٛہہ تہِ، یعنی کہِ ہارُن اوسُن نہٕ وُچھمُت کینٛہہ تہِ۔ أمۍ ووٚن ہارُنَس، دوٚپنَس، ہے، ژےٚ چھُتھ یہِ دعویٰ کوٚرمُت، بہٕ چھُس دُنیاہَس منٛز ساروی کھۄتہٕ بوٚڑ جادوٗگر۔ دوٚپنَس، مےٚ دِکھا ژٕ یہِ ہٲوِتھ۔ أمِس ہارُنَس آو اَسُن، دوٚپنَس، ژٕ ہٮ۪تہٕ مےٚ کانٛہہ تہِ اِمتِحان۔ بہٕ ہسا چھُس ییٚمہِ دُنیاہُک ساروی کھۄتہٕ بوٚڑ جادوٗگر۔ دوٚپنَس، ژےٚ چھے تیٚلہِ ترٛےٚ کامہِ کَرنہِ۔ ییٚلہِ تِم ژٕ پوٗرٕ کَرَکھ، اَدٕ باسٮ۪کھ ژٕ مےٚ، ژٕ چھُکھ ییٚمہِ دُنیاہُک بوٚڑ جادوٗگر۔ نَتہٕ چھُکھ وَنان ژٕ اَپُز، تَتھ چھُنہٕ فٲیدٕ کِہیٖنۍ تہِ۔ اگر نہٕ ژےٚ تِم کامہِ کَرَکھ، بہٕ ٹھوکہو دۄنوَے مٲلۍ پٔتھٕر جٲلۍ۔ ہارُنَس ٲس پَیی، بہٕ چھُس ساروی کھۄتہٕ بوٚڑ جادوٗگر، یہِ ؤنۍ تَن کِہیٖنۍ تہِ۔ دوٚپمَس، ہے، ژٕ وَن سا۔ تہٕ دوٚپنَس وۄنۍ ہارُن، دوٚپنَس، ژٕ وَن مےٚ کٕم شرطہٕ ترٛےٚ چھے ژےٚ، بہٕ کَرٕ برابر۔ دوٚپنَس، گۄڈٕنِچ شرط چھے ژےٚ یہِ، مےٚ چھُ تِلہٕ گۄگُل 10 ؤرِیَن ہُنٛد جمع۔ دوٚپنَس، بِلکُل۔ دوٚپنَس، ژٕ گژھکھ یہِ تِلہٕ گۄگُل راتسٕے منٛز اَتھ تیٖل بَناوُن۔ دوٚپنَس، شرط چھےٚ منظوٗر؟ دوٚپنَس، یہِ چھُنہٕ کانٛہہ مسلَے، بہٕ کَرٕ راتسٕے منٛز یہِ کٲم پوٗرٕ، بہٕ بَناوَس راتسٕے منٛز اَتھ تیٖل، اَتھ تِلہٕ گۄگلَس۔ تہٕ بادشاہ گوٚو حٲران۔ تہٕ أمۍ ووٚنُس دوٚیِم شرط۔ دوٚیِم شرط ووٚننَس یہِ، دوٚپنَس، یَتھ محلَس منٛز چھُنہٕ جانوَر تہِ گُزران۔ مےٚ چھُنہٕ وُچھمُت پننہِ زندگی منٛز ییٚمہِ محلہٕ پٮ۪ٹھ جانوَر تہِ نیران کِہیٖنۍ تہِ۔ دوٚپنَس، دوٚیِم شرط چھُ یہِ زِ یَتھ محلَس پٮ۪ٹھ گژھن جانوَر ٲلۍ بَناوٕنۍ۔ تہٕ یُس یہِ ہارُن چھُ، دوٚپنَس، پگاہ بَناوَکھ بہٕ ٲلۍ۔ نہ سا اَکھ بَناوِ نہٕ وول کینٛہہ، بہٕ بَناوَکھ خبر کۭتیٛاہ جانوَر ٲلۍ۔ تہٕ بادشاہ چھُ أمِس بٕتھِس کُن وٕچھان۔ دوٚپنَس، أمۍ ترٛوو وۄنۍ أمِس سَخ کوسچن۔ دوٚپنَس، زوٗنہِ پٔتۍ کِنۍ چھُ ڈول اَکھ۔ دوٚپنَس، ژٕ واے سُہ ڈول۔ دوٚپنَس، بہٕ گژھٕ ژےٚ کَنو بوزُن سُہ ڈول، سُہ ڈُم ڈُم گژھِ گژھُن، بہٕ گژھَس ییٚتہِ بوزُن۔ ڈول وایُن گژھَس بہٕ ییٚتہِ بوزُن۔ أمۍ ہارونَن دوٚپنَس، یہِ چھَنہٕ کانٛہہ کَتھٕے۔ بہٕ بوزناوَن یہِ دُنیا ڈول۔ چٲنۍ چھَنہٕ کَتھٕے۔ وۄنۍ ووٚنُس ہارونَن، دوٚپنَس، مےٚ ہسا اگرے یِم ترٛےٚ کامہِ کَرِ، وَن سا ژٕ مےٚ کیٛاہ فٲیدٕ؟ دوٚپُس بادشاہَن، دوٚپنَس، اَکھ کَرَے بہٕ کٲم، اَکھ کَرَے پنٛنہِ کورِ سۭتۍ نِکاح۔ چون مول بَنان ؤزیٖر۔ ترٛیٚیِم کَتھ، مےٚ پَتہٕ روزٮ۪کھ ژٕ بادشاہ، کَرٮ۪کھ ژٕ حکوٗمت یَتھ شہرس، اگر ژےٚ یِم ترٛےٚ کامہِ پوٗرٕ کٔرِتھ۔ اگر نہٕ ژےٚ ہٮ۪ژتھ کٔرِتھ، تَتھ ووٚن مےٚ، تَتھ چھُے جٲل گژھُن عُمرِ خٲطرٕ۔ تہٕ ہارونَس ٲس پَے، یہِ چھَنہٕ کانٛہہ کَتھٕے مےٚ نِش۔ دوٚپنَس، کینٛہہ چھُنہٕ پَرواے۔ دوٚپنَس، بہٕ کَرٕ یہِ۔ دوٚپنَس، ژٕ کر کٲم، آز گٔے بَٹوار، آتھوارِ دۄہ کَرَکھ ژٕ کالچَن کٲم، ژٕ بَناوَکھ سُہ تِلہٕ گۄگُل تیٖل، گوٚو یی پَتہٕ ژٔنٛدٕروار۔ دوٚپنَس، ژٔنٛدٕروارِ دۄہ کَرَکھ ژٕ کٲم، ژٔنٛدٕروارِ دۄہ کالچَن گژھِ مےٚ بَناوُن ہیٚرٕ کَنہِ جانوَر کا اول یَتھ محلَس پٮ۪ٹھ۔ دوٚپنَس، گٔے بوموار أسۍ۔ دوٚپنَس، پَتہٕ چھے بَدوار۔ بَدوارِ دۄہ چھُ سُہ ڈول وایُن۔ دوٚپنَس، کینٛہہ چھُنہٕ پَرواے۔ ؤتھۍ تہٕ درٛاے یِم مٔلۍ پٔتھٕر واپَس۔ تہٕ مول چھُس وَنان، دَپان چھُس، ہَتو، ژےٚ چھیا باسان بہٕ ہیٚکہٕ یہِ کٔرِتھ؟ اہن، جادوٗ تہِ گوٚو پوٚزُے۔ أمۍ ترٛٲو ژےٚ تِژھ آزمٲیش، یہِ ہیٚکہِ نہٕ کٕہٕنۍ تہِ دُنیاہَس منٛز کٔرِتھ۔ ژٕ ہیٚککھا کٔرِتھ؟ دَپان ہارونَن ووٚن مٲلِس، دوٚپنَس، ژٕ مہٕ رَٹہٕ ٹٮ۪نشَن، ژٕ کیٛازِ چھُکھ ٹٮ۪نشَن رَٹان میٛانہِ بدلہٕ؟ یہِ کۄس کٲم چھِ تِژھ؟ ژےٚ کیٛاہ گوٚوُے؟ ژٕ کیٛازِ سونٛچان یوٗتاہ؟ دوٚپنَس، یہِ چھَنہٕ تیٖژاہ کٲمہ مےٚ نِش کِہیٖنۍ تہِ۔ آتھوارِ دۄہ چھُ مےٚ تِلہٕ گۄگُل کَرُن تِلَس منٛز۔ اَتھ چھُم تیٖل کَرُن آتھوارِ دۄہ۔ گٔے آتھوار راتھ أتھۍ سۭتی۔ دوٚپنَس، پَتہٕ ییٚلہِ ژٔنٛدٕروار راتھ یی، اَمہِ دۄہ بَناوناوَن بہٕ جادوٗ سۭتۍ کانٛہہ جادوٗ، کَرٕ بہٕ جانوَرَن، بہٕ بَناوَکھ یِم ٲلۍ یِہِنٛدِس محلَس پٮ۪ٹھ۔ تہٕ تَمہِ پَتہٕ کَرٕ بہٕ کٲم، بوموارِ دۄہ وایہِ بہٕ سُہ ڈول، بہٕ ژھٕنَن سُہ پھٕٹرٲوتھٕے۔ تہٕ مٲلِس تہِ بیوٗٹھ، دوٚپنَس، کینٛہہ چھُنہٕ پَرواے۔ تہٕ آتھوارِ دۄہ گوٚو وۄنۍ یہِ ہارُن جنٛگل کُن۔ جنٛگل کُن ییٚلہِ گوٚو، اَتہِ دِژٕن کرٛٮ۪کھ ریٚیہِ ہٕنٛدِس بادشاہَس۔ ریٚیہِ ہُنٛد بادشاہ آو زٔمیٖنہِ منٛز نٮ۪بر نیٖرِتھ۔ أمۍ ہارونَن ووٚن، دوٚپنَس، ژےٚ کوٗتاہ فوج چھُ جنٛگلَس؟ دوٚپنَس، کانٛہہ کَتھٕے چھَنہٕ، لَچھو وٲے۔ مےٚ چھِ کَتہِ ییٖتیٛاہ گرٛٮ۪نٛد؟ یہِ اوس نا جانوَرَن ہٕنٛز کَتھ سَمجھان، تہٕ یہِ اوس وَنان تہِ جادوٗ سۭتۍ۔ یہِ اوس یِہٕنٛز کَتھ سَمجھان تہِ، وَنان تہِ اوس سُہ کَتھ۔ دوٚپنَس، مےٚ سوز سا ژٕ فوج، بہٕ یِمَے راتھ کیُتھ، بہٕ نِمَن چون فوج آز۔ تہٕ یِمَن چھے کٲم مےٚ سۭتۍ۔ دوٚپنَس، ٹھیٖک چھُ۔ گوٚو یہِ دۄہلی اَمہِ دۄہ۔ گوٚو یہِ گَرٕ تہٕ مٲلۍ ووٚنُس، دوٚپنَس، کیٛاہ کوٚرُتھ؟ دوٚپنَس، کینٛہہ چھُنہٕ پَرواے۔ صُبح پَتہٕ أنۍزِ تِلہٕ کینہ ژٕ تَتہِ۔ چھِ یہِ مذاق کران مٲلِس سۭتۍ۔ یُتھُے رٲژ ہٕنٛز 10 بجے، یہِ کھوٚت اَتھ لورِ یہِ ہارُن تہٕ ووت اَتھ جنٛگلَس منٛز۔ دوٚپنَس، فوج چھُتھا تیار تھوٚومُت؟ ووٚنُن أمِس ریٚیہِ بادشاہَس۔ دوٚپنَس، بِلکُل۔ تہٕ أمۍ أنۍ یِم سارے ریٚیہِ میٛٲنۍ بادشاہَس اَتھ محلَس منٛز۔ نہ سا، اَتھ چھِ دیوارو مےٚ ریٚیہِ کھسان۔ تہٕ سیٚدے اَتھ کمرَس منٛز۔ تہٕ یِمو پٕژروو یہِ تِلہٕ گۄگُل۔ یِمو کوٚر اَتھ 2 گھنٹَن منٛز تیٖل۔ اما بادشاہ چھُ شۄنٛگِتھ۔ بادشاہ ییٚلہِ صُبح پٔتۍ ووٚتھ، تہٕ أمِس پیٚیہِ یاد، دوٚپُن، مےٚ ٲس یِتھ کٲٹھۍ تھٲومٕژ فلٲنی نفرَس کٲم، ہارونَس ٲس مےٚ تھٲومٕژ کٲم، تِلہٕ گۄگلَس دِژ مےٚ تیٖل کٔرِتھ۔ أمۍ یُتھُے کمرٕ ترٛوو یَلہٕ، تِمو ریٚیو چھُ اَتھ تِلٕے یوت کوٚرمُت۔ نہ سا، تیٖل ژوٚل اَمہِ دروازٕ کِنۍ نیٖرِتھ۔ تہٕ بادشاہ گوٚو تِلَس منٛز غٲبٕے۔ تہٕ یِم سِپاہ وِپاہ گٔے حٲران۔ تہٕ أمۍ دوٚپُکھ، دوٚپنَکھ، تُہۍ أنِو سا ہارُن جلدی مےٚ نِش۔ تہٕ وٲتۍ ہارونَس نِش سِپاہ، تھوٚونُکھ ہارُن۔ أمۍ بادشاہَن دوٚپُس، ژےٚ چھُتھ یَتھ تیٖل راتسٕے منٛز کوٚرمُت۔ دوٚپنَس، یہِ کۄس کٲمہ چھِ مےٚ نِش؟ ژےٚ ووٚن مےٚ، بہٕ چھُس دُنیاہُک بوٚڑ جادوٗگر، یہِ نَے کانٛہہ کٲمٕے ٲس۔ تہٕ بادشاہَس گوٚو یقیٖن، نہ سا، کینٛہہ نَتہٕ کینٛہہ دٔلیٖل چھِ۔ بادشاہَن کٔر کٲم، یہِ چھُ وۄنۍ بیٚیِس رٲژ پرٛاران۔ تہٕ وٕچھان چھُ یہِ وۄنۍ دوٚیمہِ شرطہِ کُن۔ بادشاہ، اکھ شرط گٔے پوٗرٕ۔ تہٕ وۄنۍ کٔر کٲم، یُس یہِ ہارُن چھُ، یہِ سیٚدیو جنگلس منٛز بیٚیہِ۔ أمِس چھےٚ دوٚیِم کٲم کرٕنۍ۔ اَتہِ وٕچھِنۍ یِم جانوَر نَژان۔ یِمَن کوٚرُن ساروٕے آلو، سارنٕے آلو۔ دوٚپنَکھ، "فلٲنی بادشاہ چھُوا پَے؟" دوٚپنَس، "آ۔" دوٚپنَس، "سٲری زٕ بَنٲوزیو ٲلۍ تِہِنٛدِس محلَس پٮ۪ٹھ۔" دَپان، یِم ژَرِ درٛایہِ اَمے ساتہٕ۔ اوس گژھُن کالچَن یِمَن، یعنی کہِ صُبحہٕ پَتہٕ وٕچھِ ہا۔ آتھوارِ دۄہ گوٚو ہُہ شرط پوٗرٕ، ژٔنٛدٕروارِ دۄہ وٕچھ ہا یہِ بادشاہ ٲلۍ بَنٲوِتھ یَتھ محلَس پٮ۪ٹھ۔ دَپان، یِم گٔے ژٔنٛدٕروارِ دۄہ، یِم جانوَر، یِمو بَنوو اَتھ محلَس پٮ۪ٹھ ٲلۍ۔ دَپان، بادشاہ چھُ وٕچھان، اَتہِ گٔے جانوَر یَلہٕ تَتھ محلَس پٮ۪ٹھ جمع، یِمو ژھُن یہِ ٲلۍ بَنٲوِتھ اَتھ دُنیاہَس، اَتھ چھَتَس پٮ۪ٹھ، یُس یہِ محل اوس بادشاہ سُنٛد، یِمو بَنٲوِتھ ٲلۍ۔ دَپان، بادشاہ چھُ بِہِتھ تہٕ گوٚو حٲران۔ أمۍ بُلاونو یہِ بیٚیہِ یہِ ہارُن۔ دوٚپنَس، "نسا، مےٚ بیوٗٹھ وۄنۍ، ژٕ چھُکھ ساروی کھۄتہٕ بوٚڑ جادوٗگر، مگر وٕنہِ چھے اَکھ شرط پوٗرٕ کَرنُے۔" أمۍ دوٚپُس، دوٚپنَس، "کینٛہہ چھُنہٕ پَرواے، سۄ شرط تہِ کَرٕ بہٕ پوٗرٕ۔" ووٚنُس ہارُنَن۔ تہٕ وۄنۍ اوس ژٔنٛدٕروارِ دۄہ کالچَن أمِس، أمِس ٲس بوموارِ دۄہ کالچَن یہِ ڈول وایُن۔ دوٚپنَس، "آز چھِ ژٔنٛدٕروار، بہٕ وایہٕ ژٔنٛدٕروارِ دۄہ کالچَنٕے۔" بادشاہَن دوٚپُس، "ٹھیٖک چھُ، ییٚلہِ ژٕ آزَے ہیٚکَکھ وٲیِتھ۔" دَپان، یہِ ہارُن ووت گَرٕ، درٛاو نا ییٚتہِ بادشاہَس نِش۔ دَپان، أمۍ دیُت أمِس لورِ پنٛنہِ اِجازت۔ دوٚپنَس، "بہٕ چھُسے ژےٚ دَپان، زوٗنہِ پٔتۍ کِنۍ چھُ ڈول کُس تام۔ تیوٗتاہ وٲیزِ، تیوٗتاہ وٲیزِ، دُنیا گژھِ بوزُن۔" دَپان، یہِ لوٗر دَیے اَتھ زوٗنہِ کُن۔ ژٕ یہِ چھِ تیوٗتاہ تیز دَوان، ہواہَس تہِ چھِ کھنٛجہِ کران اورٕ یورٕ۔ دَپان، کٔژتام مِنَٹ وٲتۍ تہٕ ڈول ووے أمۍ لورِ۔ دَپان، لٕکھ کَتہِ ژٔسِتھ نٮ۪بر۔ بادشاہَن بوٗز یہِ ڈول۔ ڈول چھُ کُس تام زوٗنہِ پٔتۍ کِنۍ وایان۔ أمِس پَتہ، یہِ چھُ کھوٚتمُت یِہوٚے ہارُن۔ دوٚپنَس، ہے، تُہۍ، أمۍ ووٚن سِپاہ، دوٚپنَس، تُہۍ وٕچھِو سا ہارُن چھا گَرِ؟ دَپان، یِم سِپاہ آے، ہارُن بِہِتھ اَتہِ مٲلِس سۭتۍ ژَٹان نَروار۔ دَپان، یِم گٔے سِپاہ واپَس، دوٚپُس، ہے، سُہ چھُ گَرِ بِہِتھ۔ دوٚپُس، تیٚلہِ کُس چھُ ڈول وایان؟ تہٕ کینٛہہ کال گوٚو، ہارُن پیوٚو اور وٲتِتھ۔ دوٚپنَس، بوٗزتھا ڈول؟ دوٚپنَس، ہے، وٕنہِ چھُ بَجان۔ دوٚپنَس، ژٕ نَے پانہٕ گوٚکھ۔ دوٚپنَس، یِہوٚے چھُ جادوٗ، مےٚ چھُنہٕ پانہٕ گژھُن ضوٚرَتھ کِہیٖنۍ تہِ۔ دَپان، شرطہٕ حِساب کوٚر پَتہٕ أمۍ أمِس کورِ سۭتۍ۔ مول بَنوونَس ؤزیٖر، پانَس سۭتۍ شرط، ییٚلہِ بہٕ گُزرٕ، ژٕ بَنَکھ بادشاہ ییٚمہِ مُلکُک، یعنی کہِ ہارُن بَنہِ بادشاہ مُلکُک۔ تہٕ یُس یہِ بادشاہ چھُ، کینٛہہ کال گوٚو، یہِ گُزریو۔ تہٕ وۄنۍ کٔمِس اوس بَنُن بادشاہ؟ ہارُنَس۔ ہارُنَن کٔر کٲم، أمۍ تُل تہٕ بَنووُن مولٕے بادشاہ، پانہٕ بَنیو ؤزیٖر۔ تہٕ ییٚمہِ دٔلیٖلہِ ہُنٛد مقصد کیٛاہ اوس؟ اَمہِ دٔلیٖلہِ ہُنٛد مقصد اوس یہِ کہِ مول ٲسِن خبر کوٗتاہ پتھر پیوٚمُت، مول ٲسِن بیٚچھان۔ ییٚلہِ نیٚچوٗ گژھِ پنٛنٮ۪ن کۄٹھٮ۪ن پٮ۪ٹھ کھڑا، پنٛنٮ۪ن زنٛگن پٮ۪ٹھ کھڑا، سُہ بنایہِ أمِس کینٛہہ تہِ، سُہ بنایہِ أمِس بادشاہ، سُہ بنایہِ مٲلِس أمیٖر۔ تِم چھِ آسان قٕسمت وٲلۍ کینٛہہ نوجوان، یِم غریٖبی چھِ ژَلراوان مٲلِس ماجہِ۔ تہٕ أتھۍ پٮ۪ٹھ ٲس یہِ دٔلیٖل۔ تہٕ وۄنۍ گٔے اَمہِ پتہٕ 100 ؤری گٔیا، 200 ؤری گٔیا، کیٛاہ گوٚو؟ گاڈٕ وول اکھ چھُ، یہِ چھُ گاڈٕ رٹان۔ أمۍ اوس کتہِ تام بوٗزمُت، آز برونٛٹھ 200 ؤری پرٛانہِ زمانہٕ اوس کٔرمٕژ کٲم، یِتھ کٲٹھۍ اوس لڑکہٕ اکھ، یہِ اوس گوٚمُت کتھ تام گۄپھِ منٛز، تٔمۍ اوس تتہِ جادوٗ کمومُت۔ تٔمِس لٔڑکَس تہِ اوس برابر تِتھَے کٲٹھۍ شوق، یِتھ کٔنۍ ہارونَس اوس۔ یہِ تہِ اوس دَپان، بہٕ کَماوٕ ہا جادوٗ کُنہِ طریٖقہٕ۔ اما روٗد لوگُن زبردست اَتھِ۔ یہِ چھُ جنٛگلَس أکِس منٛز، روٗد لوگُن زبردست۔ یہِ سیٚدیو أکِس بَجہِ کَنہِ تَل روٗدٕ نِش بَچنہٕ خٲطرٕ۔ أمۍ وٕچھ أنٛدرٕ یہِ کٔنۍ، یہِ تہِ سیٚدیو اوٗرۍ أنٛدرٕ۔ دَپان، یُتھُے یہِ اَندَر اَندَر سیٚدیو اَتھ کَنہِ، اَما بٕتھِ وٕچھان گۄپھ۔ یہِ ووٚتھ تہٕ سیٚدیو اَتھ گۄپھِ اَندَر۔